السلام علیکم، welcome to Kashmiri cooking. آز کَرٕ بہٕ تۄہہِ سۭتۍ یَکھنہِ ہٕنٛز ریسِپی شِیر۔ مےٚ ٲس أکۍ ویورَن فرمٲیش کٔرمٕژ کہِ بہٕ کَرٕ یَکھنہِ ہٕنٛز ریسِپی شِیر، تہٕ مےٚ أنۍ یہِ یَکھنہِ ہٕنٛز ریسِپی تۄہہِ خٲطرٕ۔ أسۍ بَناوو پھوٗل گوبی یَکھٕنۍ، تہٕ مےٚ نی زٕ پھوٗل تہٕ أسۍ کَروکھ یِم صاف تہٕ تھاووکھ ژٔٹِتھ۔ ژَٹنہٕ پَتہٕ کٔر اَسہِ کٲم، اَتھ بَناوو أسۍ بٔڑۍ بٔڑۍ پھوٗل۔ اَکثَر چھِ أسۍ یَکھنہِ سۭتۍ بٔڑۍ بٔڑۍ یِم پھوٗل ژَٹان، تہٕ اَمہِ پَتہٕ دِمو أسۍ اَتھ آبَس منٛز بۄہ، بیٚیہِ ترٛاووس لیٚدرِ چَمچہٕ بۄہہٕ سۭتۍ۔ یہِ کھٔژ سانٮ۪ن پھوٗلَن اَصٕل پٲٹھۍ گرٛٮ۪کھ، تہٕ اَمہِ پَتہٕ گرٛٮ۪کہِ پَتہٕ کَڑوکھ أسۍ یِم پھوٗل نٮ۪بَر تہٕ تھاووکھ یَتھ چھانہِ منٛز۔ یِم کٔڑۍ مےٚ سٲری پھوٗل۔ یہِ وٕچھِو تُہۍ، یِمَن گوٚو تھوڑا یَلو کَلَر لیٚدرِ ہٕنٛدِ وجہ سۭتۍ۔ تہٕ اَمہِ پَتہٕ کَروکھ یِم پھوٗل أسۍ فرٛاے۔ یہِ نی مےٚ کَرایہِ منٛز تیٖل کَرایہِ، یُتھُے تیٖلَس نیرِ سُہ دٕہ نٮ۪بَر، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ پَنٕنۍ پھوٗل تہٕ دِمو یِمَن تٔلیُن اَصٕل پٲٹھۍ۔ یہِ وٕچھِو سانٮ۪ن پھوٗلَن کِتھ پٲٹھۍ چھِ تٔلیُن لَگان، تہٕ یِمَن لوٚگ آلموسٹ اَصٕل تٔلیُن، تہٕ وۄنۍ کَڑوکھ أسۍ یِم نٮ۪بَر۔ نٮ۪بَر کٔڑۍ اَسہِ سٲری پھوٗل، تہٕ باقی یُس تھوڑا تیٖل اوس، اَتھ منٛز ترٛاوو أسۍ واریاہ فاین ژٔٹِتھ گَنٛڈٕ۔ گَنٛڈَن چھُ واریاہ نیُک نیُک کَرُن، بیٚیہِ رُہَن، یِمَن دِمو أسۍ تٔلیُن۔ تُہۍ یژھِو تہٕ یُتھُے یِمَن گَنٛڈَن تہٕ رُہنَس تٔلیُن لَگہِ، تُہۍ ہیٚکِو اَتھ پیسٹ تہِ بَنٲیِتھ، تہٕ اگر تُہۍ یژھِو تہٕ تُہۍ ہیٚکِو یِتھَے پٲٹھۍ تہِ یِم یَکھنہِ سۭتۍ ترٛٲیِتھ۔ گَنٛڈَن لوٚگ تٔلیُن تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، أسۍ نِمو أکِس لیٚجہِ منٛز دۄد، یَتھ یَکھٕنۍ چھِ بَنان۔ یہِ نیوٗ مےٚ دۄد یَتھ لیٚجہِ منٛز۔ یہِ زامُت دۄد چھُ اَسہِ اوٚنمُت مٔلۍ، تہٕ مےٚ ترٛوو یَتھ لیٚجہِ منٛز زامُت دۄد۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز اَکھ ٹھوٗل یِتھَے پٲٹھۍ۔ اَمہِ سۭتۍ چھَنہٕ دۄد پھَٹان کِہیٖنۍ، تہٕ بیٚیہِ یُس یَکھٕنۍ چھِ آسان، یہِ چھِ واریاہ اَصٕل گژھان۔ یَتھ زامُت دۄدَس دِمو أسۍ وۄنۍ دوٗن۔ اَمہِ سۭتۍ چھِ یَکھٕنۍ یُس آسان چھِ، سُہ چھِ اَصٕل گژھان۔ زامُت دۄدَس لوٚگ مےٚ باسان اَصٕل دوٗن، تہٕ اَمہِ پَتہٕ کھالون أسۍ یہِ گیسَس۔ یہِ یُتھُے أسۍ گیسَس پٮ۪ٹھ زامُت دۄد چھِ تھاوان یَکھنہِ خٲطرٕ، اَتھ چھِ پٮ۪وان کَنٹِنیوٗ یِتھ پٲٹھۍ چَمچہٕ گِلناوُن یا دوٗن گِلناوُن، تاکہِ دۄد پھَٹہِ نہٕ کِہیٖنۍ۔ اگر تُہۍ اَتھ یہِ کٔرِو نہٕ کِہیٖنۍ، یُس یَکھٕنۍ یہِ پھَٹہِ۔ یہِ وٕچھِو، یوٚتانۍ اَتھ گرٛٮ۪کھ کھَسہِ، توٚتانۍ چھِ اَتھ کَنٹِنیوٗ یِتھَے پٲٹھۍ کَرُن۔ واریاہ ٹایم گوٚو تہٕ یُس زامُت دۄد چھِ، اَتھ لٔج گرٛٮ۪کھ کھَسنہِ۔ یہِ وٕچھِو، اَتھ کھٔژ گرٛٮ۪کھ، وۄنۍ چھِنہٕ اَتھ پَرواے کِہیٖنۍ۔ وۄنۍ یُتھُے گرٛٮ۪کھ کھَسہِ، اَمہِ پَتہٕ ترٛاوو أسۍ تمام مصالہٕ اَتھ منٛز۔ یہِ چھُ مےٚ نِمُت بٲدیان، سَبٕز ٲلہٕ، بٔڑ ٲلہٕ، رۄنٛگ، بیٚیہِ چھِ مےٚ نِمٕتۍ تیز پَتہٕ، تہٕ ترٛاوو أسۍ پنٛنہِ یَتھ یَکھنہِ منٛز تہٕ دِموس اَصٕل پٲٹھۍ گرٛٮ۪کھ، تاکہِ یُس مصالَن چھِ، یِمَن نیرِ اَصٕل پٲٹھۍ شِر اَتھ دۄدَس منٛز۔ تہٕ اَمہِ پَتہٕ یِم اَسہِ گَنٛڈٕ تہٕ رُہَن اوس تٔلِتھ تھوٚومُت، یہِ تیٖل ویٖل ہٮ۪تھ ترٛاوو أسۍ اَتھ منٛز۔ یہِ ترٛوو مےٚ سورُے اَتھ منٛز تہٕ بۄنہٕ چھِ اَتھ گرٛٮ۪کھ کھَسان۔ یہِ ترٛوو مےٚ اَتھ منٛز بیٚیہِ زیٖر چَمچہٕ اَکھ، بیٚیہِ نوٗن چَمچہٕ زٕ۔ نوٗن چَمچہٕ چھِ ترٛاوُن پنٛنہِ ٹیسٹ حِساب۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز پَنٕنۍ یِم اَسہِ پھوٗل گوبی اوس تھوٚومُت تٔلِتھ، تہٕ یہِ ترٛاوو أسۍ اَتھ منٛز۔ تہٕ بیٚیہِ ترٛاوو أسۍ یُس آسان چھِ یَکھنہِ ہُنٛد اَکھ واریاہ اَصٕل مین اِنگرٛیٖڈیَنٹ وَنو أسۍ، پٔدنہٕ، پٔدنہٕ چَمچہٕ اَکھ ترٛوو مےٚ اَتھ منٛز۔ یہِ وٕچھِو، یَکھنہِ لٔج گرٛٮ۪کھ کھَسنہِ، یَکھٕنۍ چھِ باسان لیٚجہِ منٛزٕے، یہِ چھِ واریاہ اَصٕل گٔے یہِ۔ تُہۍ وٕچھِو یہِ تہٕ أسۍ کَرو یہِ سٔرو۔ اُمید چھَم کہِ تۄہہِ آسیو ریسِپی آمٕژ پَسنٛد۔ میٛٲنۍ چَنَل کٔرِو زیادٕ کھۄتہٕ زیادٕ سَبسکرٛایب تہٕ بیٚیہِ کٔرِو شِیر، تاکہِ بہٕ ہٮ۪کہٕ اَمہِ کھۄتہٕ اَصٕل ریسِپی تۄہہِ خٲطرٕ أنِتھ۔